لولہٕ چانہِ چھُس بہٕ بیمار والو، یِتھ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بے ولا ولا یِتھ دیٖدن دِتھ دیٖدار ولو۔ لولہٕ چانہِ چھُس بہٕ بے یِتھ دیٖدن دِتھ دیٖدار۔ اگر تُہۍ لولہٕ پٔرِوس تہٕ تیٚلہِ وَنہٕ بہٕ، بیٚیہِ کٔرِو اُکنُے عرض آہو زٲری حضوٗرن ہٕنٛدِس روضِ پاکس کُن۔ دوٚپُس، لولہٕ چانہِ چھُس بہٕ بیمار والو، یِتھ دیٖدن دِتھ دی۔ بیٚیہِ رژھا بڑاو آواز، دَپُس، لولہٕ چانہِ چھُس بہٕ بے۔ آہا، یِتھ دیٖدن دِتھ دی۔ خستہٕ گوٚمُت زُو میون ژےٚ پرٛٲرۍ پرٛٲرۍ۔ خستہٕ گوٚمُت زُو میون ژےٚ پرٛٲرۍ پرٛٲرۍ۔ گوٚما زور وار چھُنَے اَمار والو، یِتھ دیٖدن یِمن یِمن تہِ نبی پاکن دیٖدار دیُت، یِم تہِ حضوٗرن ہٕنٛدِ دیٖدار سۭتۍ سرفراز گٔے، تِمن تِمن بڑیو وقار خدایہِ سٕنٛدِس دربارس منٛز۔ میانیو بزرگو، میانیو جوانو، واللہ کۭتیاہ حدیث تہٕ کۭتٮ۪ن جاین نبی پاکن ہٕنٛدٮ۪ن یارن ہُنٛد تذکر۔ واللہ اڑیو ووٚن راتھ گژھیو نہٕ یِنی، دیٖدار روزیا نہٕ امہِ حالہٕ ژھٮ۪نہٕ وُن۔ اڑیو ووٚن دۄہ تہٕ راتھ گژھو أمۍ سٕنٛدسٕے صحبتس منٛز آسٕنۍ۔ اڑیو کوٚر پننہِ دیوانگی ہُنٛد، پننہِ عاشقی ہُنٛد امہِ آیہِ اظہار۔ واللہ تِمو ترٛٲے گرٕ بار، پنُن عیال، خاندارنہِ، مٲلۍ ماجہِ رسوٗلِ خدایہِ سٕنٛدِ باپتھ۔ اوے کرہو بہٕ جوانو بزرگو گُزٲرِش، واللہ خبر یہِ ما آسہِ ساتہِ حسن، تۄہہِ تہِ ما آسہِ میٲنۍ پٲٹھۍ دِل کمزور۔ امہِ حوالہٕ اسہِ چھُنہٕ معرفت نبی حٲصِل گژھان، اسہِ چھُنہٕ محبت رسول حٲصِل گژھان۔ تۄہہِ تہِ ما آسن میانہِ پٲٹھۍ چشمہٕ امہِ حالہٕ نابکار، اسہِ چھُنہٕ وُنہِ تہِ پننٮ۪ن چشمن نبی دیٖدار دِوان۔ ہو جوانو، یِمن یِمن نبی پاکن روے ہوو نا، تِم گٔے یتھ دُنیاہس منٛز تہِ آباد، تِم گٔے ہۄتھ دُنیا ٲخرتس منٛز تہِ آباد۔ واللہ اگر بوزکھ تیٚلہِ حضرت نبی پاکن ہُنٛد یارن منٛز عظیٖم یار سیدنا صدیق اکبر رضی اللہ عنہ۔ راتھ کیُتھ ٲسٕس کوٗر ونان، بابا شۄنٛگان کیازِ چھُکھ نہٕ، آرام کیازِ چھُکھ نہٕ کران، ژٕ کیازِ چھُکھ لرِ پھِرِنۍ دِوان؟ اورٕ ووٚنُن کورِ واپس، دوٚپُن، گوٚبرا کر آرام، چون مول چھُ ٹھیٖک۔ دوٚپُن، ژٕ وَن مےٚ تکلیٖف ما چھُے، ژٕ وَن ما بٮ۪مار ما چھُکھ؟ کورِ ووٚتھ مول واپس ابا بکر، دوٚپُن، کوٗری بہٕ چھُس ٹھیٖک، کر آرام۔ مگر تاریخ چھِ گواہ میانیو جوانو، ییٚلہِ اصرار کوٚر حضرت عائشہ صدیقہ رضی اللہ عنہا، اورٕ ووٚن واپس میٲنۍ آگن، دوٚپُن، عائشہ، اوے موٗجوٗب چھُ ابو بکرن ووٚن واپس، اوے موٗجوٗب چھُ چون مول لرِ پھِرِنۍ دِوان۔ اہن حض، کیازِ؟ دوٚپُن، مےٚ چھُے پھیران رسوٗلِ خدایہِ سُنٛد۔ عرض آو کرنہٕ، ژٕے وٕنی خۄفتن نماز پٔرِتھ اورے آکھ، وۄنۍ چھُے راتھ گُزٲرِتھ صُبحن فجر أمۍ سٕے پٔتۍ کِنۍ پرُن۔ یِمے کٔژتانۍ گھنٹہٕ چھِ، یہِ کُس یاران گوٚو، دوستان گوٚو؟ دوٚپُن، عائشہ، ژےٚ کیٛاہ وَنَے؟ ینہٕ روے وُچھُم تن چھُس دپان دۄہ تہٕ راتھ گژھِ ہا أمۍ سٕے تاجدارس نِش امہِ حالہٕ بساوُن تہٕ گُزارُن۔ مےٚ گژھِ ہا نہٕ بدل کانٛہہ کٲم آسٕنۍ، تھلہِ تھلہِ آسہٕ ہا رویہِ رسوٗلس وُچھان۔ اہن حض، یِم گٔے انسان، معاف کٔرۍزیو۔ نبی پاکس یُس دراز گوش اوس، ییٚلہِ حضوٗرو انتقالِ پُرملال کوٚر نا، آگہٕ میون ونان، أمۍ اوس أمِس سۭتۍ تمامن یِمن میانیو بزرگو جوانو محبتُک اظہار یارن منٛز اہندِ کوٚرمُت۔ اوے موٗجوٗب چھِ لیکھان علماء، دپان ییٚلہِ حضوٗرو سٲری انتقال کوٚر، سٲری یار ٲسِس پتہٕ پتہٕ پکان، گاسہٕ کھٮ۪تا یہِ اوس انکار کران، ہتا یہِ چیٖز کھٮ۪تا یہِ اوس انکار کران۔ اہن حض، کیازِ؟ دپان ابا بکرن ووٚنُکھ اکہِ دۄہ، یا چھُو نبیَس ٹوٹھ، أمِس ما کٔرِو فاقہٕ، أمِس کھیٚنٲیِو چیٚنٲیِو۔ دپان ییٚلہِ أمِس گیوٗر اوٚنُکھ کھٲلِتھ گلی کوچن، بزبانہِ حال اوس ونان، مےٚ نہ چھُ کِہیٖنۍ ضروٗرت۔ اہن حض، دور ووت توٚتام، یہِ وقت ووت توٚتام، أمِس باسیو یِم تہِ ترٛاوَن نہٕ مےٚ کینٛہہ۔ بٔڑِس أکِس کیٖرِس منٛز لگٲوٕن اوٹھ، پان مورُن اَتی تہٕ یِمن لُکن ووٚنُن، مےٚ اوس وۄنۍ کھٮ۪نہٕ چٮ۪نہٕ تَنَے یِوان، ینہٕ اوسُم کھیٛاناوان محمد رسول اللہ۔ ہو صحابو، مےٚ نہ چھَنہٕ ضروٗرت زندگی ہٕنٛز، یتھ زندگی منٛز نہٕ کائنات کِس نبی صٲبٕنۍ صحبت آسہِ، یتھ منٛز نہٕ حضوٗرن ہُنٛد دیٖدار آسہِ۔ اوے کرو بہٕ گُزٲرِش، دپُس صبر و تاب کوتاہ مےٚ کرُن پیوٚو، بر کوٚرتھم ٹوٹھ لۄکچار والو، یِتھ دیٖدن دِتھ دیٖدار والو، بر کوٚرتھم ٹوٹھ لۄک۔ آہا، یِتھ دیٖدن دِتھ دی۔ خستہٕ محمد کھار چھُے لولہٕ پرٛاران، چانہِ بردل چھُے اَسہِ۔ لولہٕ چانہِ چھُس بہٕ بے۔ آہا، یہِ تہٕ دیٖدن دِتھ دی۔ آہا، بر کوٚرتھم ٹوٹھ لۄکچار ولو۔ یہِ تہٕ دیٖدن دِتھ دیٖدار ولو۔ از کٔرتن یتھ جماعتس تہِ عطا۔